أمِس جنابس، أمِس رہبر سٕنٛز تعلیٖم چھنہٕ یہِ کینٛہہ۔ أسۍ کرون کانٛہہ انسان تنگ، أسۍ کرو کٲنٛسہِ انسانس پٮ۪ٹھ ظُلم۔ اکھ مظلوٗم چھُنہٕ ظالم، گژھِ نہٕ یہِ بنُن کینٛہہ۔ اکھ مظلوٗم گژھِ نہٕ ظالمہٕ سُنٛد طریٖقہٕ کرُن کینٛہہ۔ تُہۍ سمجھزیو دُنیا۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ ما شاء اللہ، لا حول ولا قوة الا باللہ۔ اما بعد، قال سبحانہ وتعالی فی کتابہ المتین، بسم اللہ الرحمن الرحیم، ان اللہ مع الصابرین۔ ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، تۄہہِ سارنٕے مومنن چھُس بہٕ اکھ گُزٲرِش یژھان کرُن کہِ ییٚتہِ ییٚتہِ عزاداران امام حسین علیہ الصلوۃ والسلام، عاشقان رہبر معظم امام سید علی خامنہ ای رحمہ اللہ، أمِس جناب سٕنٛدۍ عاشق، تِمن شہداہن ہٕنٛدۍ عاشق، تۄہہِ سارنٕے چھُس بہٕ اکھ گُزٲرِش یژھان کرُن۔ مومنو، اسہِ کِتھ پٲٹھۍ چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛز سۄ یاد کِتھ پٲٹھۍ چھِ أسۍ مناوان؟ سُہ چھِنہٕ أسۍ تِتھ پٲٹھۍ مناوان کینٛہہ۔ أسۍ چھِنہٕ تتھ منٛز یہِ چیٖز کران کہِ أسۍ کرو کنہِ جنگ کٲنٛسہِ سۭتۍ۔ اہلِ بیتن ہُنٛد مانن وول چھُنہٕ کنہِ جنگ یقیناً کران کِہیٖنۍ۔ اہلِ بیتن ہُنٛد مانن وول چھُنہٕ قانوٗن پننٮ۪ن اتھن منٛز نِوان کینٛہہ۔ بہٕ چھُس تۄہہِ سارنٕے امام حسین سید الشہداء علیہ الصلوۃ والسلام سٕنٛدٮ۪ن دوستن، رہبر معظم سٕنٛدٮ۪ن عاشقن چھُس بہٕ گُزٲرِش کران، پننٮ۪ن اتھن منٛز مہٕ نِیِو قانوٗن، تہٕ ییٚمہِ ساتن تُہۍ پگاہ بودوارِ دۄہ رہبر سُنٛد رسمِ چہرم، ایصالِ ثواب، مجلسِ ترحیم انجام دِیِو پانہٕ پننٮ۪ن امام بارگاہن منٛز۔ ہاں، اگر تۄہہِ جلوٗس تہِ آسن کڑٕنۍ، تُہۍ ہیٚکِو علم تہِ کٔڑِتھ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ تُہۍ محرمس منٛز چھُو امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ تبرکات کڑان، علم شریف کڑان، اصل پٲٹھۍ، پُر امن پٲٹھۍ ہیٚکِو تُہۍ جلوٗس پانہٕ پننٮ۪ن جاین، پانہٕ پننِس گامس منٛز، پانہٕ پننِس علاقس، پننٮ۪ن کوچن بازارن پھیٖرِو تُہۍ یہِ ناد ہٮ۪تھ، مگر سُہ چیٖز مہٕ کٔرِو ییٚمہِ سۭتۍ کٲنٛسہِ وَتہِ پَکَن وٲلِس آزار گژھِ۔ یہِ چھَنہٕ اَسہِ اہلِ بیتَن ہٕنٛز تعلیٖم، یہِ چھَنہٕ اَسہِ مراجعن ہٕنٛز، یہِ چھَنہٕ أمِس جنابَس، أمِس رہبر سٕنٛز تعلیٖم چھَنہٕ یہِ کینٛہہ۔ أسۍ کرون کانٛہہ اِنسان تنگ، أسۍ کرو کٲنٛسہِ اِنسانَس پٮ۪ٹھ ظُلُم۔ اکھ مظلوٗم چھُنہٕ ظالم، گژھِ نہٕ یہِ بنُن کینٛہہ۔ اکھ مظلوٗم گژھِ نہٕ ظالمہٕ سُنٛد طریٖقہٕ کرُن کینٛہہ۔ تُہۍ سمجھزیو، دُنیاہس منٛز کُس چھُ أمِس سٲنِس رہبرس سۭتۍ کُس اوس؟ أسۍ کمن کرو، أسۍ کمن ہُنٛد ملال رٹو أسۍ؟ أسۍ رٹوٕ غیر مسلمن ہُنٛد ملال؟ أسۍ رٹوٕ منافقن ہُنٛد ملال؟ أسۍ کمن ہُنٛد ملال رٹو؟ اسہِ چھُنہٕ ملال، اسہِ چھُنہٕ ملال۔ اسہِ چھُ کربلا وُچھمُت، اسہِ چھُ جناب زہرا سلام اللہ علیہا سُنٛد مصیبت وُچھمُت، اسہِ چھُ امام حسن مجتبیٰ سُنٛد مصیبت وُچھمُت، اسہِ چھُ 12 حجتن ہُنٛد مصیبت وُچھمُت، اسہِ چھُ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد سُہ وفات تہِ یاد، ییٚمہِ ساتن پیغمبر صلی اللہ علیہ وآلہ وسلم سُنٛد جنازٕے مسلمانو ترٛوو۔ اسہِ چھُ سورُے سُہ یاد، اسہِ چھُ کربلا پتہ، مگر اسہِ پزِ نہٕ بنو امیہ ہن، بنو عباسین، تِمن شٲمین تہٕ کوٗفین ہٕنٛدۍ پٲٹھۍ کنہِ لاین وٲلۍ بنٕنۍ کینٛہہ۔ أسۍ گژھو آسٕنۍ پننٮ۪ن مراجعن، عرفان ہٕنٛدۍ پیروکار چھِ أسۍ تیٚلہِ، ییٚلہِ أسۍ قانوٗن پننٮ۪ن اتھن منٛز نِمون۔ ییٚلہِ أسۍ أکِس پولیس آفیسرس، ییٚلہِ أسۍ أکِس CRP وٲلِس، ییٚلہِ أسۍ أکِس آرمی وٲلِس، ییٚلہِ أسۍ یِمن عزت دِمو، یِم تہِ کرن نہٕ اورٕ کِہیٖنۍ۔ ہاں، ییٚلہِ مومنو یہِ چیٖز سپدِ، ژےٚ دِیی نہٕ عزادٲری کرنہٕ، ژےٚ دِیی نہٕ رہبر سُنٛد ناو ہٮ۪نہٕ، ژےٚ گژھی رہبر سٕنٛدِس ناوس پٮ۪ٹھ بایکاٹ، تیٚلہِ چھُے ژےٚ اختیار، کیازِ کہِ ژٕ چھُکھ تٔمِس مظلوٗم سُنٛد دۄہ تہٕ یاد مناوان، ییٚمِس رہبر سُنٛد دِفاع کرُن چھُ وٲجِب۔ دِفاعِ جہاد چھُ رہبر، اَمیُک مطلب گوٚو نہٕ دِفاعِ جہادُک معنی چھُنہٕ یہِ، ژےٚ یی پُلسہٕ وول، ژٕ کَرَکھ تَس پٮ۪ٹھ حملہٕ، ژےٚ یی آرمی وول، ژٕ کَرَکھ تَس پٮ۪ٹھ حملہٕ، ژےٚ یی CRP وول، ژٕ کَرَکھ تَس پٮ۪ٹھ حملہٕ، ژےٚ یی عام پبلِک گاڑِ وول یی، ژٕ کَرَکھ تَس پٮ۪ٹھ حملہٕ۔ یہِ چھُنہٕ کُلن۔ اگر ژٕ اَمہِ اندازٕ کَرَکھ، اَمہِ اندازٕ جلسہٕ جلوٗس کَرَکھ، یِتھ پٲٹھۍ پُر امن جلسہٕ جلوٗس چھُ نیران، تہٕ بہرحال تَتھ چھُنہٕ کٕہٕنۍ، کٕہٕنۍ ہیٚکہِ نہٕ تَتھ رُکٲیِتھ۔ پُر امن جلسہٕ جلوٗس، یِتھ پٲٹھۍ ماگمَس منٛز، یِتھ پٲٹھۍ باقین دیٖگر جاین درٛاے پُر امن پٲٹھۍ، یِتھَے پٲٹھۍ چھُس بہٕ پننہِ یَتھ سُمبل سوناواری، حتیٰ کہِ ڈسٹرکٹ بارہمولاہَس تہِ، باقین ڈسٹرکن تہِ یِہے گُزٲرِش کران، اَسہِ پَزِ ائمن معصومیٖن صلوات اللہ علیہن ہُنٛد طریٖقہٕ اپناوُن۔ اَسہِ پَزِ قرآنِ مجیدٕچ یہِ آیات اپناوٕنۍ۔ اَسہِ پَزِ اَتھ قرآنِ مجید چہِ آیتہِ پٮ۪ٹھ عمل کرٕنۍ، یَتھ جایہِ اللہ تعالیٰ فرمان، "إن الله مع الصابرين"، اللہ تعالیٰ چھُ صبر کرن والٮ۪ن سۭتۍ۔ اَسہِ پَزِ صبر کرُن، اَسہِ پَزِ صبر کرُن۔ اَسہِ اگر اورٕ کانٛہہ، مثلاً، تُہنٛزِ شکایتو مُطابق اگر تۄہہِ کانٛہہ اورٕ کریو، مثلاً کانٛہہ پولیس آفیسر، کانٛہہ تہِ کریو تۄہہِ اورٕ کُنہِ قٕسمُک تۄہہِ پٮ۪ٹھ ظُلُم، تُہۍ چھِو عزادار، تُہۍ کٔرِو یہِ برداشت۔ بہرحال، پتہٕ چھُ آسان اکھ حد اکھ، تہٕ تَمہِ حدٕ منٛز نٮ۪بر نیٖرِتھ تہِ چھُنہٕ تۄہہِ قانوٗن پننٮ۪ن اَتھن منٛز نیُن کِہیٖنۍ۔ وٕنکیٚنَس چھُ دُنیا وٕچھان کُس اِنسان کیٛاہ چھُ کران۔ یِتھ پٲٹھۍ آز DIG صٲب، SP صٲب یا SHO Sumbal کِتھ پٲٹھۍ آے یِم لوٗکن سۭتۍ پیش تہٕ کِتھ پٲٹھۍ کۭژاہ نرمی تہِ کٔر یِمو۔ حتیٰ کہِ اگر سٹیٹ ہُڈ ییٚتہِ کِس اَتھس منٛز آسہِ ہے، اَمہِ سۭتۍ کۭژاہ تبٲہی تہٕ بربٲدی گژھِ ہے۔ اللہ تعالیٰ ہَس کُنتھ منٛگو أسۍ، پروردگارا، أسۍ چھِ امن پسند لوٗکھ، أسۍ چھِ رہبر سٕنٛدۍ عاشق۔ پروردگارا، اَسہِ دِ رہبر سُنٛد سُہ نقشِ قدم۔ سُہ رہبر سُنٛد نقشِ قدم، رہبر سٕنٛز شہادت سپدے، مگر ایرانن کوٚر نہٕ اسرائیلکٮ۪ن بچن پٮ۪ٹھ حملہٕ، زنٮ۪ن پٮ۪ٹھ حملہٕ، عوامس پٮ۪ٹھ حملہٕ۔ تیٚلہِ کُس چھُ کران یہِ؟ یُس بچن پٮ۪ٹھ، زنٮ۪ن پٮ۪ٹھ کرِ حملہٕ، یُس بُزرگن، عوامس مارِ، سُہ چھُ آسان ظالم۔ یُس مظلوٗم چھُ آسان، سُہ چھُنہٕ یہِ عمل انجام دِوان کِہیٖنۍ۔ بہرحال، اَسہِ پَزِ محمد و آلِ محمدن ہٕنٛدِس فرمانس پٮ۪ٹھ لبیک کرُن۔ باقی والسلام ورحمۃ اللہ وبرکاتہ۔